حدیث پاکس منٛز چھُ، اگر سُہ سیُن پھیوٗر، سیُن، سُہ مہٕ کٔرِو استعمال کینٛہہ۔ چھُنہ مثلاً سِنِس چھُ مُشکانہ ہِش یِوان۔ بہٕ اوسُس برونٛٹھ لۄکچارس منٛز سونٛچان، کیٛاہ ما اتھ کیٛازِ کوٚر منع رسول اللہ صلی اللہ علیہ وسلمو؟ ییٚلہِ ٹھیٖک چھُ یہِ سیُن، البتہ تھوڑا چھس مُشکانہ ہِش آمٕژ، پھیوٗرمُت چھُ۔ سیُن چھُ پھیوٗرمُت یا بتہٕ، یہِ تہِ ہیٚکہِ پھیٖرِتھ۔ اتھ کیٛازِ کوٚر منع رسول، یہِ مہٕ کٔرِو استعمال، یہِ مہٕ کھیٚیِو کینٛہہ تہِ۔ پتہٕ ییٚلہِ وُچھ، تجرُبہٕ تہِ گوٚو، سٲری چیٖز، ادٕ آیہِ یہِ کتھ سمجھ۔ کیٛاہ؟ ییٚلہِ ہسا سیُن پھیرِ، سُہ مہٕ کٔرِو استعمال، کانٛہہ تہِ کھٮ۪ن وول چیٖز۔ ییٚلہِ تتھ مُشُک آسہِ آمُت تھوڑا بہت، یہِ مہٕ کٔرِو استعمال کِہیٖنۍ۔ تتہِ فرمووُکھ نہٕ کیٛازِ، تتہِ صرف مہ کٔرِو استعمال کِہیٖنۍ۔ مگر وٕنکیٚنٕچ ڈاکٹری چھِ ونان، اگر سا تۄہہِ یہِ خوراک استعمال کوٚروٕ، یہِ چھُنہٕ خوراک کینٛہہ، یہِ چھُ پویزن۔ کیٛاہ چھُ؟ Food poison. چنانچہ اکہِ دۄہ ٲسۍ أکِس ادارس منٛز بچہِ، تہٕ کٔمۍ تام اوس تورٕ اوٚنمُت سُہ تٔہر ٲس نا أنمٕژ، کیٛاہ اوس نا اوٚنمُت۔ تِمو کھیٚے أڑہنا کالہٕ، أڑہنا دوٚپُکھ، وۄنۍ کھٮ۪مو صُبحس۔ کیٛاہ کھٮ۪مو؟ صُبحس اوس معموٗلی مُشُک ہیوٗ اوس یِوان، معموٗلی۔ گوٚو نِبُن لایق اوس، مگر نِبیو نہٕ۔ ییٚلہِ گٲنٛٹہٕ جوڑا تارٕ آے تہٕ یہِ اکھ تہِ گِریو، ہُہ اکھ تہِ گِریو، یہِ اکھ تہِ گِریو، یہِ اکھ تہِ گِریو۔ معلوم سپدیو کہ رسول اللہ صلی اللہ علیہ وسلم اوس فرمومُت، یہِ مہٕ کٔرِو استعمال کینٛہہ، چاہے اَسہِ سمجھ یی ہے یا نہیں۔ یِتھَے کٲٹھۍ فرمووُکھ، پھُہُر مہٕ کھیٚیِو کینٛہہ۔ اکھ گٔے پھُہُر چھُ آسان معموٗلی، تَتھ چھُنہٕ تیوٗت آسان کینٛہہ، تھوڑا دوٚر پَہن آسان، سُہ ہٮ۪کو، مگر یُس سُہ تَلہٕ دوٚدمُت آسہِ ژٔکِس تَل، منع کوٚر رسولن، فرموو، یہِ مہٕ کھیٚیِو کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ کہِ اَمہِ سۭتۍ گژھِ صحت خراب۔ تہٕ اندازٕ لگٲیِو، یُس شریعت یہِ باریٖک چیٖز بیان آسہِ کران، یہِ پیٖنتۍ بیان آسہِ کران، تہٕ شریعت کیُتھ آسہِ؟ اور حدیث پاکس منٛز چھُ، حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ طعام ٲسۍ فرماوان، تِم ٲسۍ تَمہِ پتہٕ مسواک کران، بالخصوص شۄنٛگنہٕ وِزِ۔ کر؟ یہِ چھُ طے 100 فیٖصدی کہِ توٚتام ٲسۍ نہٕ آرام فرماوان رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ، ییٖتِس کالس تِم گۄڈٕ کیٛاہ کرِہن؟ خوب مسواک۔ ادٕ آز چھِ ساینس ونان، اگر کانٛہہ انسان بتہٕ کھیوٚن تہٕ پتہٕ شوٚنٛگ، بُرش کوٚرُن نہٕ شۄنٛگنہٕ وِزِ کِہیٖنۍ، دنٛد کٔرِن نہٕ صاف کِہیٖنۍ، یُس یہِ بتہٕ یا کانٛہہ چیٖز تہِ کھیٚیہِ، اَمِکۍ یِم اجزا اندن دندن منٛز روزن، اڑمن منٛز وغیرہ، راتھ کیُتھ چھِ نیران کیٚمۍ، یِم نہٕ بوزنہٕ چھِ یِوان کِہیٖنۍ۔ چوٗنٛکہِ تِمن چھِ پتہٕ، أمۍ چھُ تھوٚمُت ٲس بنٛد وۄنۍ۔ وۄنۍ نیرن تِم کٲم کرنہِ، تِمن گژھِ نہٕ وۄنۍ ڈسٹرب کِہیٖنۍ۔ فرمووُکھ، تِم چھِ راتس کٲم کران، تِم چھِ راتس أہنٛدۍ دند خراب کران، کھۄکھر بناوان یِمن دندن۔ اگر أمۍ شۄنٛگنہٕ وِزِ آسہِ بُرُش وُرُش صاف کوٚرمُت، سیوٚدُے کتھا چھِ، تِمن یی نہٕ موقعہٕ کِہیٖنۍ، تِمن میلہِ نہٕ غذا تہِ کِہیٖنۍ۔ نتیٖجہٕ درٛاو، دندن روزِ کیٛاہ؟ حفاظت روزِ دندن۔ اَسہِ چھُ مولانا اکھ، تِم چھِنہٕ ییٚتِکۍ کینٛہہ، تِم چھِ نیٚبرِم افریٖقٕکۍ۔ اعتکافس منٛز ٲسۍ آسان یِکوَٹَے۔ اَکہِ دۄہ اوٚن تٔمِس نِش کٔمۍ تام کیٛاہ تام جوٗس اوٚنُن۔ تراویح ٲس مۄکلٲمٕژ اَسہِ پٔرِتھ، رٲژ ہٕنٛز خبر 1 ٲسا بجیمٕژ، 1:30 ٲسا بجیمٕژ۔ پتہٕ ٲسۍ تِم آرام گٲنٛٹہٕ کھنٛڈ تہِ کران، ٲخری عشرس منٛز آسان ہُشارٕے۔ سُہ آو، دوٚپُن، "حضرت، یہِ جوٗس چیٚیتو۔" مولانا دوٚپُس، "نہ۔" ہُمۍ کوٚر زیادَے اصرار، "حضرت، میرا دل خوش ہو جائے گا۔" یہِ چھُ مےٚ برونٛٹھ کَنہِ واقعہ۔ مولانا فرمووُس کہِ "میں برش کر چکا ہوں۔" کیٛاہ؟ مےٚ ہسا چھُ برش مۄکلومُت کٔرِتھ، وۄنۍ ہٮ۪کہٕ نہٕ اَمہِ پتہٕ بہٕ کانٛہہ چیٖز کھٮ۪تھ کینٛہہ تہِ، کیٛازِ مےٚ ہسا چھُ عادت۔ اچھا، دند چھِ تٔمِس، زن چھُ 20 ؤرِش جوانس۔ وننُک مقصد کیٛاہ چھُ؟ وننُک مقصد چھُ کہِ وۄنۍ مسواک یا برش، دۄیو منٛز گژھِ اکھ چیٖز انسان کرُن۔ اور برشس چھُ چوٗنٛکہِ آسان ہُتہِ پیسٹ ویسٹ سۭتۍ، اور اَسہِ چھِ وٕچھمٕتۍ پنٕنۍ علماء کرام، تِم چھِ کران دۄشوَے۔ تِمن چھُ آسان برش تہِ تٔتھی تہٕ مسواک تہِ تٔتھی۔ تہٕ مسواک تہِ، تَمِکۍ فوٲیِد تہِ چھِ تہٕ برشہِ سۭتۍ تہِ صفٲیی وغیرہ گژھان۔ خلاصہٕ کیٛاہ چھُ؟ خلاصہٕ چھُ، یُس یہِ سُنت چھُ کہِ شۄنٛگنہٕ وِزِ ٲسۍزیو تُہۍ کیٛاہ کران؟ دند پنٕنۍ صاف۔ گوٚو، اَمیُک معنی گوٚو کہِ چٲنۍ دند گژھن نہٕ خراب زٕہٕنۍ۔ چوٗنٛکہِ ییٚلہِ ٲس صاف چھُنہٕ روزان کِہیٖنۍ، تَمِکۍ اثرات چھِ پٮ۪وان میادس پٮ۪ٹھ تہِ۔ بیٚیہِ زانن یہِ ڈاکٹر صاحبان زیادٕ۔ یِتھَے کٲٹھۍ کٕم کٕم چیٖز فرمٲے رسول اللہ صلی اللہ علیہ وسلم۔ أکِس نفرس چھِ لڑکی زٕ حض، تِم چھِ، وۄنۍ کٔر تِمو گریجویشن ویجویشن وغیرہ، مگر کلہٕ دود ژوٚل نہٕ تِمن زانٛہہ۔ کیٛاہ؟ یہِ کلہٕ دود روٗد تِمن لۄکچارٕ پٮ۪ٹھ۔ ڈاکٹری علاج تہِ کوٚرُکھ، کِہیٖنۍ اَندیوکھ نہٕ۔ لاسٹَس گٔے تِم أکِس بُزرگَس نِش، دوٚپُن، "ہَتہٕ حض، کینٛہہ پھۄکھا وۄکھا دیٖتو، کینٛہہ تریشا تٲویٖزا کینٛژھا۔ تہٕ بہٕ حظ گوس زبردست تنگ۔ ڈاکٹر چھِ دَپان، ہے، اَسہِ چھُنہٕ یِوان یہِ دود اَتھِ کِہیٖنۍ۔ اس لیے تِم چھِ دَپان، وۄنۍ کیٛاہ فٲیدٕ آو دوا دِنُک؟ دوا تہِ حظ کھیوٚو یِمو گُتُل تہٕ مگر فرقا چھکھ نہٕ گژھان کِہیٖنۍ۔ تٔمۍ دوٚپ، ٹھیٖک، کینٛہہ پرواے چھُنہٕ، بہٕ وَنہٕ ژےٚ جواب۔ یہِ چھُنہٕ مےٚ پتہ کہِ اَمے دۄہ ووٚن نہ سا جواب کِنہٕ دوٚیمہِ دۄہ۔ نہ حظ، وارٕ تھٲیزیو غور، تُہۍ چھَس مےٚ کُن دھیان۔ کیٛازِ زٔمیٖن چھَنہٕ خٲلی بُزرگو نِش کینٛہہ، یہِ گژھِ تھاوُن وارٕ یاد۔ یہِ چھِ اَسہِ غلط فہمی، أسۍ چھِ سمجھان چوٗنٛکہِ یِتھۍ ٲسۍ تِتھی آسن سٲری۔ اَسہِ اگر کانٛہہ چیٖز بوزناوان، أسۍ دَپان، بیٚیِس یی نہٕ بوزنٕے۔ اہن حظ، آدم وستن منٛز چھِ سِر۔ تٔمۍ خۄداے سٕنٛدۍ بنٛدن کیٛاہ ووٚن أمِس؟ دوٚپنَس، برادرم، یِمن بٔچین چھِ ژےٚ زَڑٕ کاسمٕژ؟ کیٛاہ؟ نہ، زَڑٕ، یہِ چھُ خبر 20 ؤری برونٛٹھ واقعہ گوٚمُت، 22 ؤری برونٛٹھ۔ زَڑٕ چھےٚ کاسمٕژ؟ تٔمۍ دوٚپُس، نہ حظ، زَڑٕ چھَمَکھ نہٕ کاسمٕژ کینٛہہ، نہ ییٚمِس بیٚنہِ تہٕ نہ ییٚمِس۔ یعنی یِمن بیٚنٮ۪ن دۄن چھَنہٕ مےٚ زَڑٕ کاسمٕژ کِہیٖنۍ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، مےٚ آسہٕ یِہٕنٛز زَڑٕ خۄش گژھان۔ یِہٕنٛز زَڑٕ آسہٕ مےٚ گژھان خۄش۔ تہٕ مےٚ کاس نہٕ یِمن زَڑٕ کِہیٖنۍ۔ تٔمۍ بُزرگن فرمونُس، سورُے کلہٕ دود چھُ تَمہِ کُے۔ سورُے کلہٕ دود چھُ، یہِ کلہٕ دود ہیٚکہِ نہٕ وۄنۍ ٹھیٖک گٔژھِتھ کینٛہہ تہِ۔ سوال، وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ اکھ حُکُم پھُٹروو تٔمۍ، یُس تٲکیٖدی حُکُم دیُتمُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت فاطمۃ الزہراہس فرمووُکھ، فاطمہ، فرمووُس کہِ یُس یہِ ژےٚ بچہِ چھُے حضرت حسن رضی اللہ تعالیٰ عنہ، فرمووُس، حضرت حسنس کاس زڑٕ۔ کیٛاہ کاسُس؟ اور روایتس منٛز چھِ الفاظ، یُس یہِ تکلیف دِنہٕ وول چیٖز چھُ، یہِ کر دوٗر اَندِ کلہٕ پٮ۪ٹھ، یہِ کر دوٗر اَندِ۔ بیٚیہِ کَرُس ختنہٕ، بیٚیہِ کَر عقیٖقہ۔ کیٛاہ کَر؟ گوٚو، اَتھ فرموو تِمو پانَے، یہِ ہسا چھُ تکلیٖف دِنہٕ وول چیٖز۔ کیٛاہ چھُ؟ یہِ چھُ صاف کَرُن۔ تَوَے ٲسۍ کٲشِرۍ وَنان برونٛٹھ زَڑٕ زَہر۔ کیٛاہ؟ زَڑَن کیٛاہ ٲسۍ وَنان؟ زَڑٕ زَہر۔ وٕچھِو کوٚت وٲژ کَتھ۔ تٔمۍ سَمُجھ یہِ معموٗلی حُکُم، مگر بُگتُن پیوس۔ وۄنۍ پیوٚو نہٕ تٔمِس بُگتُن، وۄنۍ پیوٚو بُگتُن کٔمِس؟ ہُمَن بٔچِیَن۔ دوستو، یُس حُکُم دیُتمُت آسہِ حضرت رسول اللہ صلی اللہ علیہ وسلم، تَتھ منٛز کۭژاہ حکمت آسن، کَس لَگہِ پَتہ؟ پیالہٕ پلیٹ ٲسۍ ہمیشہِ صاف کران رسول اللہ صلی اللہ علیہ وسلم، اوٚنٛگُج تہِ مُبارک تہِ۔ آز چھِ ساینس دان وَنان اَتھ